پنُن رشتہٕ قٲیِم تہٕ دٲیِم کرِ۔ ؤنِو میانیو جوانو، بزرگو، دوستو، ییٚمہِ اِنسانن رشتہٕ منقطع کوٚر، پننِس بٲیِس سۭتۍ رشتہٕ ژوٚٹُن، پننہِ ماجہِ سۭتۍ رشتہٕ ژوٚٹُن، پننِس بیٚنہِ سۭتۍ رشتہٕ ژوٚٹُن، ہمساین سۭتۍ رشتہٕ ختم کوٚرُن، تمامن سۭتۍ رشتہٕ ختم منقطع کوٚرُن، تٔمۍ سٕنٛز عملہٕ کتہِ چھِ قابلِ قبوٗل؟ وۄنۍ کۭژاہ تہِ سُہ نماز پٔرۍتن، وۄنۍ کوٗتاہ تہِ سُہ روزٕ تھٲوتن، وۄنۍ کوٗتاہ تہِ زکوٰۃ دیٖتن، وۄنۍ کوٗتاہ تہِ صدقہٕ خیرات کٔرۍتن، تٔمۍ سٕنٛز عملہٕ چھَنہٕ توٚتام قبوٗل کینٛہہ، یوٚتام نہٕ سُہ رشتہٕ قٲیِم تہٕ دٲیِم تھایہِ۔ وۄنۍ یُس جوانن رشتہٕ ژوٚٹ، ؤنِو تٔمۍ سٕنٛز عملہٕ چھا وۄنۍ قبوٗل کِنہٕ نہٕ؟ توٚتام چھَس نہٕ قابلِ قبوٗل، یوٚتام نہٕ رشتہٕ چھُ، یوٚتام نہٕ رشتہٕ مضبوٗط بناوِ، توٚتام چھَنہٕ تٔمۍ سٕنٛز کٕہٕنۍ تہِ عمل قابلِ قبوٗل کینٛہہ۔ اوے چھُ بیان فرمان حضرت ایوب انصاری رضی اللہ تعالیٰ، یِہوٚے رشتہٕ واتنایو تۄہہِ جنتس، یِہوٚے رشتہٕ واتنایو تۄہہِ جہنمس۔ ییٚلہِ قٲیِم تہٕ دٲیِم تھٲیِو، تیٚلہِ واتنایو جنتس نزدیٖک۔ اگر رشتہٕ ژوٚٹوٕ، یہِ رشتہٕ واتنایو جہنمس نزدیٖک۔ بیان چھُ کران حضرت ایوب انصاری رضی اللہ تعالیٰ۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم اکہِ مرتبہٕ تشریف نٮ۪بر۔ اتہِ سمکھیو اکھ انصاری صحابی۔ أمۍ کوٚر عرض در خدمت محمد رسول اللہ۔ عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو سُہ عملہ، سُہ عملہ ؤنۍتو، یُس مےٚ جنتس نزدیٖک واتنایہِ، یُس مےٚ جنتس قریب واتنایہِ، جہنمس نِش تھاوِہم دوٗر، جہنمس نِش روزہم دوٗر۔ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرموس، اے میانہِ یار، اے میانہِ جانثار، اے میانہِ وفادار، میانہِ صحابی، ول بہٕ ونے، ژےٚ کۄس عمل واتنایہِ جنتس نزدیٖک، جنتس قریب کۄس عمل واتنایہِ، جہنمس نِش روزکھ دوٗر۔ عرض کوٚر، ٹاٹھۍ نبی فرمٲیِو حظ۔ حضور علیہ السلام فرموس، اللہ تعالیٰ سٕنٛز گۄڈٕ کر عبادت۔ کتھ؟ گۄڈٕ کر خۄداے سٕنٛز عبادت، نماز کر ادا۔ امہِ پتہٕ کیٛاہ حظ یا رسول اللہ؟ فرموس، خۄدا مان اکھ، خۄدا مان اکیلا، یکتا تہٕ یگانہ، تٔمِس ٹھہرٲوزِ نہٕ کٕہٕنۍ تہِ شریٖک کینٛہہ۔ نماز کٔرِو قٲیِم تہٕ دٲیِم، پننِس مالس دیٖزِ زکوٰۃ۔ ٹاٹھۍ نبی، وۄنۍ کۄس عمل یۄس مےٚ جنتس قریب واتناوِ؟ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرموس، اے میانہِ یار، اے میانہِ صحابی، اے میانہِ جانثار، اے میانہِ وفادار، ول بہٕ ونے کۄس عمل واتنایہِ ژےٚ جنتس قریب، ول بہٕ ونے کۄس عمل واتنایہِ جنتس نزدیٖک۔ حضور علیہ الصلوۃ والسلام فرموس، پننٮ۪ن رشتہٕ دارن سۭتۍ کٔرِو صلہ رحمی۔ پننٮ۪ن رشتہٕ دارن سۭتۍ کٔرِو توجہ، تھٲیِو توجہ، کیٛاہ تھٲیِو؟ پننٮ۪ن رشتہٕ دارن سۭتۍ کٔرِو کیٛاہ؟ فرموس، پننٮ۪ن رشتہٕ دارن سۭتۍ کر صلہ رحمی، پنُن رشتہٕ بناو مضبوٗط، پنُن رشتہٕ بناو قٲیِم تہٕ دٲیِم، یِہوٚے عمل واتنایہِ ژےٚ جنتس نزدیٖک۔